سِوِ پھیٖرِنۍ آسِوٕ تۄہہِ ساروٕے بنٲومٕژ تہٕ کھیٚمٕژ، تہٕ آز بناوو أسۍ یہِ سِوِ پھیٖرِنۍ ٹھنڈٕ ٹھنڈٕ تہٕ مزٕدار۔ السلام علیکم۔ سِوِ پھیٖرِنۍ چھِ أسۍ سٲری کھٮ۪وان تہٕ سُہ چھُ آسان گرم گرم، مگر آز بناوو أسۍ سِونہِ پھیٖرِنۍ ٹھنڈٕ ٹھنڈٕ، کیازِ آز چھِ گرمی تہٕ گرمی منٛز چھُ سُہ ٹھنڈٕ ٹھنڈٕ سِوِ پھیٖرِنۍ کھٮ۪نَس منٛز الگٕے مَزٕ یِوان۔ ییٚلہِ بہٕ پَران اوسُس یوٗنیورسٹی منٛز تہٕ شہر لال چوکَس منٛز اوس اَکھ ٹھنڈٕ ٹھنڈٕ سِونہِ پھیٖرِنۍ کٕنان تہٕ أسۍ سٲری ٲسۍ پَنٕنۍ یار دوس تَتٮ۪ن گژھان تہٕ کھٮ۪وان تہٕ واریاہ مَزٕ اوس یِوان۔ تہٕ آز کَرو أسۍ کوٗشِش کہِ تِژھٕے سِوِ پھیٖرِنۍ بَناوو أسۍ ٹھنڈٕ ٹھنڈٕ۔ تہٕ پٔکِو کَرو أسۍ جلدی جلدی شروٗع۔ مےٚ زول گیس تہٕ گیسَس پٮ۪ٹھ تھٲو مےٚ یہِ کَڑٲے تہٕ کَڑایہِ منٛز ترٛاوو أسۍ گٮ۪و۔ گٮ۪و کَرٕ بہٕ ییٚتٮ۪ن لۄکٹی لۄکٹی 2-2.5 چمچہٕ استعمال۔ یہِ چھُ گرکُلی گٮ۪و، تُہۍ ہیٚکِو کانٛہہ تہِ گٮ۪و استعمال کٔرِتھ۔ تہٕ یَپٲرۍ نیوٗ مےٚ یہِ پلیٹ تہٕ اَتھ منٛز ترٛاوٕ بہٕ یہِ سِونہِ پیکٮ۪ٹ۔ اَتھ ٲس مےٚ أڑِس ہَنہِ بنٲومٕژ تہٕ یہِ چھِ وۄنۍ أڑ ہَن بچیمٕژ تہٕ یہِ ترٛاوٕ بہٕ ییٚتھۍ منٛز۔ یہِ چھُ 20 رۄپیَن یہِ پاکٮ۪ٹ یِوان، مطلب 10 رۄپیَن چھُ مےٚ استعمال کوٚرمُت تہٕ یَتھ منٛز چھُ یہِ 10 رۄپیَن ہُنٛد سِونی بیٚیہِ۔ تہٕ یِمَن کَرٕ بہٕ گۄڈٕنٮ۪تھ اَتھٕ سۭتی چوٗرٕ۔ چوٗرٕ کَرو أسۍ یَتھ صحیح پٲٹھۍ۔ اَتھ چھُ بیٛاکھ قٕسٕم یِوان چوٗرٕ کٔرِتھ، مگر جان گوٚو اگرے أسۍ یِہوٚے پیکٮ۪ٹ اَنو۔ تہٕ اَمہِ پَتہٕ چوٗرٕ کٔرِتھ ترٛاوو أسۍ یہِ سورُے سِونہِ ییٚتھۍ گٮ۪وَس منٛزٕے۔ تہٕ گٮ۪وَس منٛز ترٛٲوِتھ چھُ اَسہِ یَتھ تٔلِنۍ دِنۍ۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚتُے تہٕ لٔتسٕے پٮ۪ٹھ کَرہون أسۍ یہِ مِنٹَس کھنٛڈَس تیار، یُتھ یہِ تھوڑا سا زرٕد ہیوٗ گژھِ۔ زیادٕ زالُن چھُنہٕ کینٛہہ، بس تھوڑا سا ییٚلہِ یَتھ رنٛگ بدلہِ تہٕ تٔتی رُکو أسۍ تہٕ أسۍ کَرو گیس بنٛد، یوٚت کال یہِ تھوڑا سا سرٕد ہیوٗ گژھِ۔ تُہۍ چھِو وٕچھان ییٚتٮ۪ن کیُتھ رنٛگ گوٚو اَتھ، تھوڑا سا وۄزُل وۄزُل۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ یہِ آبہٕ گِلاس اَکھ۔ آب ترٛٲیِتھ چھُ اَسہِ یہِ لٔژھِ پٮ۪ٹھ وۄنۍ تیار کَرُن، یُتھ یہِ آب وۄنۍ پوٗرٕ پٲٹھۍ یَتھ شرٛۄپہِ۔ تہٕ اَتھ لَگَن 1-2 مِنَٹ آب شرٛۄپنَس، تہٕ یہِ بَنہِ یِہوٚے حلوٕ ہیوٗ۔ یہِ سِونہِ پھیٖرِنۍ ٲس مےٚ لۄکٹہِ پٮ۪ٹھَے خۄش کَران تہٕ بہٕ اوسُس یہِ شوقہٕ سان کھٮ۪وان۔ تہٕ تُہۍ چھِو وٕچھان، یَتھ شرٛۄپیو یہِ آب، تہٕ ییٚتٮ۪ن ترٛاوو أسۍ وۄنۍ یَتھ باقٕے سامان۔ باقٕے سامانَس منٛز چھِ گۄڈٕنٮ۪تھٕے کھنٛڈٕ کَوٕلۍ أڑۍ، یِم چھِ مےٚ 4 چمچہٕ نِمٕتۍ کھنٛڈ۔ کھنٛڈ کوٗتاہ چھُو تُہۍ کھٮ۪وان، تَمے حِساب ترٛٲیِو تُہۍ۔ تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ ییٚتہِ ڈرٛاے فرٛوٗٹ۔ یہِ چھِ مےٚ بادام تہٕ کاجوٗ اَکھ مۄٹھ نِمٕژ، اَتھ کوٚر مےٚ نیُک نیُک تہٕ یہِ ترٛوو مےٚ أتھۍ منٛزٕے۔ تہٕ یہِ رَلاوہون أسۍ یِمنٕے سِونٮ۪ن سۭتی تہٕ رَلٲیِتھ ترٛاوٕ بہٕ ییٚتٮ۪ن وۄنۍ یَتھ دۄد۔ دۄد ترٛاوٕ بہٕ ییٚتٮ۪ن یَتھ 0.75 لیٖٹر، مطلب یہِ چھُ اوٚڑ کِلوٗ علاوَے پَہَم دۄد، تہٕ یہِ چھُ گٲو دۄد۔ بیٚیہِ چھُ مےٚ یَتھ ڈَبَس منٛز یہِ ہوٚکھ دۄد نیُمُت۔ بہٕ ہاوو تۄہہِ گَرِ کِتھ کٔنۍ ہٮ۪کو أسۍ کنڈٮ۪نس مِلک کرٛیٖم بَنٲیِتھ۔ یَتھ کِلوَس منٛز نیوٗ مےٚ آبہٕ کَپ اَکھ، تہٕ اَتھ منٛز ترٛاوٕ بہٕ یِم 2 چمچہٕ ہوٚکھ دۄدٕ پاوڈر۔ تہٕ چھانٛپہِ سۭتۍ دِمو أسۍ یَتھ صحیح پٲٹھۍ چھونٛپ، تہٕ بیٚیہِ ترٛاوو أسۍ یہِ کسٹٲرڈ پاوڈر۔ تہٕ یہِ کسٹٲرڈ پاوڈر ترٛوو مےٚ اَتھ ییٚمہِ چمچہٕ سۭتۍ 1 چمچہٕ دوٚبُے دوٚبُے۔ تہٕ یہِ کسٹٲرڈ پاوڈر بنیو تۄہہِ بازرٕ ڈپارٹمنٹل سٹورن منٛز یا پروویژنل سٹورن منٛز کُنہِ تہِ جایہِ۔ تہٕ چھانٛپہِ سۭتۍ دِمو أسۍ یَتھ بیٚیہِ چھونٛپ۔ تہٕ چھونٛپ دِوان دِوان کھسہِ یَتھ گرٛٮ۪کھ تہِ، أسۍ مٔٹراوہون یہِ۔ یَپٲرۍ چھِ سٲنۍ سِوی تہِ تیار گژھان تہٕ یَپٲرۍ چھِ سون کنڈٮ۪نسڈ مِلک تہِ تیار گژھان۔ وٕچھِو حظ، یہِ کیُتھ مۄٹیو وۄنۍ۔ یہِ کنڈٮ۪نسڈ کرٛیٖم ہٮ۪کو أسۍ بنٲیِتھ، پتہٕ پرٛزٔرو تہِ کٔرِتھ۔ پتہٕ ییٚمہِ ساتہٕ اَسہِ کینٛہہ آسہِ بناوُن، تَمہِ ساتہٕ ہٮ۪کو أسۍ یہِ پیوٗنٛتاہ پیوٗنٛتاہ کٔڑِتھ۔ مگر ییٚتٮ۪ن ترٛاوو أسۍ یہِ سٲرٕے کرٛیٖم ہٮ۪ن ییٚتھۍ سِوِ پھیٖرنہِ سۭتۍ تہٕ لاگو أسۍ یَتھ کھلن کھلن دِنۍ۔ اَسہِ چھُ یہِ پوٗرٕ مٔٹراوُن وۄنۍ تہٕ آرام سان کَرہون أسۍ وۄنۍ یہِ تیار۔ یَتھ لَگَن وۄنۍ 2-3 مِنَٹ تیار گژھنَس۔ تہٕ یُس یہِ کنڈٮ۪نسڈ مِلک ترٛوو اَسہِ، اَمہِ سۭتۍ گژھِ اَتھ مَزٕ تہِ تہٕ بیٚیہِ یی اَتھ مۄچَر تہِ۔ وٕچھِو حظ، کیُتھ زبردست۔ تُہۍ ہیٚکِو یہِ بَنٲیِتھ پَتہٕ سارنٕے شُرٮ۪ن بٲژَن دِتھ۔ یَتھ سِوِ پھیٖرِنۍ ہٮ۪کَن لگ بگ 10 نفر کھٮ۪تھ۔ تہٕ 10 نفرن سُمتھ چھُ یہِ سِونہِ پھیٖرِنۍ بنان۔ تہٕ یہِ چھُ وۄنۍ تیار۔ وٕچھِو حظ، یَتھ کیُتھ مۄچر آو، زیادٕ موٚٹ تہِ کرہون نہٕ کینٛہہ، بس یُتھُے کنسسٹنسی تھاووس۔ تہٕ اَمہِ پتہٕ کرو أسۍ گیس بنٛد۔ تہٕ یہِ چھُ اَسہِ وۄنۍ بَرُن فرٛجَس منٛز، فرٛجَس منٛز یوٚت کال وۄنۍ یہِ ٹھنڈٕ گژھِ۔ تہٕ مےٚ کھوٗل فرٛج تہٕ فرٛجَس منٛزٕے بَرہون أسۍ یہِ تہٕ تھاوہون أسۍ یہِ اوٚڑ گنٹہٕ کھنٛڈ ییٚتھۍ منٛزٕے۔ تہٕ بٕتھِ کَرو أسۍ بنٛد، پَتہٕ چھُ اَسہِ یہِ ٹھنڈٕ ٹھنڈٕ چیوٚن۔ وٕچھِو حظ، یَتھ ترٛایہِ مےٚ کینٛہہ شِنہٕ لَکڑِ تہِ، ییٚمہِ سۭتۍ یہِ زیادَے پَہَم ٹھنڈٕ بَنہِ۔ تِکیٛازِ آز چھُ گرمی ہُنٛد موسم، گرمی ہٕنٛدِس موسمَس منٛز چھِ یوٗتاہ أسۍ ٹھنڈٕ ٹھنڈٕ کھٮ۪مو، تیوٗتاہ چھُ مَزٕ لَگان۔ تہٕ یہِ چھِ وۄنۍ تیار، تہٕ یَپٲرۍ أنۍ مےٚ بٔڑ ہِش کَوٕلۍ، تہٕ أتھۍ منٛزٕے پھِرو أسۍ یہِ فی الحال پانَس سُمَتھ۔ اَکھ کَولہِ ہَتھ کَرو أسۍ فی الحال تیار۔ یَتھ ہٮ۪کو أسۍ ییٚتٮ۪ن پَنٕنۍ من پسنٛد ڈرٛاے فرٛوٗٹ تہِ ترٛٲیِتھ۔ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزِچ سِونہِ پھیٖرِنۍ پسنٛد آمٕژ۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو وَنان اَسہِ کمنٹ سیکشنَس منٛز کیٛاہ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاءاللہ سَمکھو بیٚیہِ جلدی، تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔